مدینہ طیبہ سنا زیش بم قسم میں لکھ آکے اس پڑی بھی لکھنے کی یہ منش آسمینی کتاب اس تورات تم نے سنا انچی یہود اور تم اس پانی نسبت کرن موسیٰ علیہ السلام اس خون ایسی تھی امتی اس خدا سن کتاب بیرن مس تور انجیل یا دی تورات مدیرس تھی اس من تائی دی ان علاوز بیا کب کا تم اس بت پر مشرکین اتوانن چھ تم اس تم نہیں کرن عبادت پوزا تم اس پانے لڑائی تھی کسا مانے مانس یہودن یم لکھنیت بڑی بھی دیش بھی ہمن ان زمیندار اس باگو ہے دیش بڑی بھی دیکھنیت بھی کی مگر لڑائی منزا اس انتیم بہت سنتے ہیں چاہر یہودن اس تعداد کم ہمن اس جادے بیس زمینداری وغیرہ کئی جسمانی اکبر چاہ سن واریا یہ طاقتور ہم اس بڑ بڑ مالدار تم اس پانیا سے جاد کرن کی تاکہ ایمان اس نے پوشن تم کی یہ لڑائی گیسے ہیں البتہ لڑائی منز اس تم دیوان پر دبنے سے ٹھیک چھو آج چون اس لئے پوشن کی آخ وقت دعا کی تیلے چھو مغلوب اس آسو غیلب کت کیٹ آسو غیلب اللہ تبارک تعالیٰ سوج نبی آخر زمان صلی اللہ علیہ وسلم آو آو حسست من اس پر کلم اس پر قبول یہ دعوت کہ منا اس خدائی مدد سید ویا ان مانی کہ اس روزن کنی زنچے اس سیتے اس خدا سو نبی صلی اللہ علیہ وسلم ال خدا سو نبی اس سیتے اس سیت تم اس خدائی مدد اس دسو تو پر غالب کم اس سید ساد کاشتکار زمیندار باغوال اسی سود ساتھ چھنا آسان امی سے کہا بیون سود اس کہا بیون تیمان بیر سے کہا دلس ایک کستان صاحب ہی اور ساچ خدا سن نبی صلی اللہ علیہ وسلم تم ساچ خدا سن مدد سے دو بھی مدد تو ساچ آخری نبی یہ اسی من ذہن اس من ہم اس پر دپن ٹھیک چھو یہ لسو تاشری پائیں تو اس تپڑو کے لیے اس تپڑو اس کیا جردو مہروں اور یہود اس گچن بیت المقدس کیا تمہارا سوی قبول اور مکہ شریف یہ سوچ یہ کہ آس پاس علاقے کے دور دور تھا 5-7 کلومیٹر تھا 7-7 کلومیٹر تھا کہ میں اسے وہ زیاد کرنے خانے کعبہ کیا تمہارا سوی عقیدت کا تھی تھی کعبہ سے اور تمہارا سوی اچھی وہاں حاج تیس تم کرن پانی پوٹ حاج تیس کرن اور اس کرن اور اس ہیون بے سیون کھانے کا بس پانی کو ٹیس چکر پانچ دا لگاوا پتہ اس کے سن منا مزدن فا پتہ اس جوان ویل تے اصل پہلوان داب تے اساسن دائی تے بے اس کنن ویل کنن تے ہن ویل اس حیوان یا مطلب مالو اس لگن دائی تے اور یہ لکھ کبیل و سیون کیفل و سیون تیم اس خیمہ الگ الگ جائے پانی پانی خیمہ تھوان کیا جی جائے تو اس واریا ویشی بیوس عادت تمن آخ قبیل ہوسن بیس قبیل سید ہوسن آم پانی قبیل بیل الگ مدینہ تیبی گیل ہی ون ویس یہ مویس پانی خیم الگ لاغن یہ تن کنی پھر چلے گا ان شیطان اس تتن اس اخلاق پہاڑی ہے تن اس پہاڑی پہ تیجے ہو یعنی حجر سے سیون پتہ سیون اس تشریف نیون رسول اللہ صلی اللہ علیہ وسلم مگر کھٹ کے چور چور کوئی ایسی نے پتہ لگیں کہ تین منٹ تم رٹن نہ ہمن کو ایک ویری شان فرامد مدینہ طیبہ پر خفیہ ملاقات کر تم ان سید رسول اللہ صلی اللہ علیہ وسلم تم اور سعادت مندو اور کے لئے یہ دن کے لئے پاکتا ہے تم اور کے لئے تم اور پاکتا ہے مشور دو بچے یہ سوی نبی صلی اللہ علیہ وسلم یہ اس متعلق یہود ہے سوانم کے سو صاحب ہیں تشریف خدا سے مدد آجا سوید اس پڑھو کے تو جائے جان میں اپنے بیٹے اپنے موبیل کو بند کر لو بہت مہربانی ہوگی صرف چک سے ایک موبیل اسی تھی نوی نوی کرن وغیرہ کرن کیا کرن سیر اس بہت ہم اصل پر تو صرف موبیل اس پاکر لگنے اگر ریکارڈنگ کریں سے نام جسنے کہے دیئے تک اچھے تو ہوگی تو ایک ایم کر دیئے وہاں کیوں جائے اسی کونوں لکھا چل دپن اس موبیل اس شہر کو شاہ سے مجلس میں تمہیں باہر ہو جیون کیا ترکی جیون ہے موبائل کے تو بان مگر لکھن مانا چل کروا ساری موبائل مان سکے مہر بھائی نہیں تو ہونے پر وہ جو کاتھ سو دن کسی اتنی متوجہ کا سو رکھ کرتا ہے
ஒரு நினச்சா தூர் நினச்சா பத்தும் அது முந்திராவாங்க. இவன் சனஃபருக்கு சனஃபரசி இவக்கு பாணியில் மஷ்வர் இங்கே ரெண்டு லட்சம் சர்கேஸ் இவக்கு ஒரு மஷ்வர் கிஷு சுயிசாக இவன் முதலுக்கு யகுதேஸ் வனம் சன் தஷ்லி இவக்கு ஒரு சாரிக்கு மிஷர் நகர் இவன் மதினா பேபாக இவன் ஒவ்வொன் பத்தி லுக்கன் துபக்கு சுசாயப் ஷாம் தெமன் தஷ்லி இவன் முதலுக்கு யகுதேஸ் வனம் சுசாயப் அஸ்போர்ட் பேலிமுத் சுக்கெலிமிதி போது திமுத்திமன் அஷது அல்லா இலாஹ இல்லல்லாஹ் வஷது அன்ன முஹம்மதன் அப்துஹு வரசூலுஹு நெபி வரியா இன் பஹ நஃபர் கஸ் பஹு கூர் கெல்லு எத் மினா ஹஸ்மஸ் சஜாயிஷ் மூஜுபி மின் ஜிஸ் துர்க்கஸ் கெல் பரோதிகா தரத்தியதா அதுமல் துஞ்சி திமுத்தியும் ஷாயிர் மூஜு துர்க்கியன் சுக்கமத அஸ்ன திமு பன மஸ்ஜித் தெட்டி ஜாவனுக் தச்சனா மஸ்ஜித் பைஅத்தே அகபஹ் பைஅத்தே آج سے سوچ بوجھ سے یہ جمرات کرن چھ کنفل لگاون چھ شیطان سوال برونٹ کیا جس نو بوجھ نیو برونٹ تے پہاڑی من با دا لو پر پہاڑ پتہ نیو چھ یہ تے کنفل لگاون چھ ہو گو نو بنو کیا جی تے گزرے ایک بار برونٹ وارا کا بوتے اس ٹائم دے حجس پانچ سے گزرے تقریبا ایک وقت پر تم نے کنفل لگانے تے کوئی تے بغداد گئے تو پانچ پدمی تم سے تھوڑ تیر دھور لو نہیں ہے جائے کر پوشا تھا آج جو سب سمجھی تان بوز یلو کلر جس کے دیتے مجید بھائی کیا قبا تریمی بری ایک دسا کتنا فرکرس انی شوق کنی تیس بچون سے ساہر دسا کتنا پر ساری کے دیتے کیا کرو ویلیم واپس گئے تیسے دی کتا دسا کتنا فرچی وہ یمو کہتے آسن پرنے میں کے لیو اس لئے اس نے انتظار کی حضرت کرنے تشریف پتر درخواست اگر دیچہ پہ سختی اور دیچہ پہ مانن چھو لکھی تیتر چھو حضرت نصب مدینہ مسلمان سب کے متعین تشریف کیا ہے یوں حضرت فرمو چھو چھو تیتر سین چچ باب سیتی کا کمی سی تیمون سی کرو ملاقات تیمون فرمو اگر تیمی پان سیت نیون تو سیر سے عرب سے لڑائی ہی نیل کیا ہے عرب ترائی ہوتا ہی تم دن میں ایمان کیا جن ٹھکانا تم ہوتا کو کیا پرواہ سن گردہ سے اس شہید سن اولاد شہید عدوہ تیمی صاحب اس تک وہ ہے تیری جو مطمئن وہ ٹھیک امپت فرمو رسول اللہ صلی اللہ علیہ وسلم یتائن رب سن میں حکم ہی پتائن ہے کہ یہ وہ ونچے انتظار سے رب سن حکم دی بالا رب سن حکم آؤ نیو حضرت و تشریف سوچ چکا کہے حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ڈیریکٹ تو چاہیے مدینہ مسجد مدینہ سمجھ کے مدینہ طیبہ دور بھی تقریباً تر کلو میٹر اس میں قبا کیا جس میں گاس واریا اس میں اللہ تعالیٰ ہوئی نے شہر میں تچ مسجد مسجد قبا کا سانا تو اور جس ہوئی جس میں پرت کان ہوئی جس کو اور بسا پرت کان ہوئی عام طور سے بٹوائر جو گسن ایک جس گسن تانی علاو تھی تک بستی مانس چیل تشریف نیو کیا چند دوہن کو رکھن قیام تک بنو ایک مسجد شریف تاچو ونی مسجد قبا مسجد تاکہ تاز کے چپرائن پاک اسمس مسجد قبو لمسجد اس سے سالت تقوی من اول یوم احقا تقوم فی بارہ سہری تاریخ سے میں دہراؤں کی اور تذکر کو آرے من قیام مدینہ تیبت لوکیشنل استقبال اس خواتین بچے سری جوان شاید آزن تشریف بہرحال آخر اسٹوڈن تشریف رسول اللہ صلی اللہ علیہ وسلم کو مدینہ طیبہ یم یہود ایسے تھے تو تانے دبن سسائب ان تشریف تو اس پڑھو یہ لہا حضرت تشریف میں تمہیں پر بڑی مقابل کیا کرت تو چو آج سورہ سمن تمہیں یہود ممتاز کرے کہ تمہیں سید کرے معاہی رسول اللہ صلی اللہ علیہ وسلم معاہی بھی کرے کہ اگر مدینہ طیبہ پر کہاں حمل کر تو ایتی دیو اشراف اجمو تہی ساکم سوری چیز تمہیں خوبے سری معاہی بارال تمہنا دنیا سمان سے عذاب تو آخر دمو روک ایسی سمان آج چاہ سور اسمان تو ہم تازی چیز بیچ بیات کو ہم اس پہتے نمو زہری اعتبار کلمہ پول کے لیے اکثر یہ نمت کیوں سے نہیں مسلمان بنے کہ دہن جو سے جن تمہوں لوگ میں چاہ رہے تمہوں تو بول زہری اعتبار کلمہ مگر اندر اس نے تمہوں کلمہ پول کی تمہوں تازی کی تو پرائن پاک ہوں جائے
تمن اور منافقین کیا کہ ظاہری اس کلمہ پڑھ مگر اندر نے تم تو اتم والے نقصان رسول اللہ صلی اللہ علیہ وسلم تو تون دوست تذکرہ سورہ شریف اس میں ان پر چ اللہ تعالی کائنات کے انسان ایمان والے نصیحت فرماوا کیا نصیحت یا ایھا الذین آمنوا اتقوا اللہ اے ایمان والو تے پوچھو اللہ تعالی سے پوچھو وَلْتَنْظُرْ نَفْسٌ مَا قَدَّمَتْ لِغَدٍ دنیا چ عارضی دنیا گس ختم پر جو تے 20 سال مس گچھن 20 اور یہ دنیا گس ختم سدس ختم ہو یہ کہ مری انسان تھا کہ مر نتی لا يموت فيها ولا يحيى اور شکر گس عالم نوم یہ انسان مری قرآن پاک نے فرمو فکشفنا عنك غطاءك فبصرك اليوم حديد لقد كنت في غفلة من هذا فكشفنا عنك غطاءك فبصرك اليوم حديد یہ مرنے وچ بن انسان اس مرنے وچ اے انسان آج تے نہ سوچ دنیا اس مگر چانن چشمن تے اس پڑھ دے کیا اس چلی کتا یل چشمن دی پڑھ دے اس پڑھ دے پاک تو نہیں کیا سمائی بوز نہیں دی مسجد پاک استراو یو کو نظر اچھی دیوار یو کو تراو نظر اچھی دیوار یہ دیوار اس اندر اندر تشون بہت دی دیوار اس نظر کا سین بہت دی اس اللہ تعالی نے فرمایا لقد كنت في غفلة من هذا اے انسان یعنی عالم نے جو سب سے غافل کیا اس اور فکشفنا عنك غطاءك آج تو نے ایسے پڑھ بھی تھے یہ چتا عالم برزخ سوس اور باسر کا یوم حدید یل جو بول میں سے یوں چاو چاس بول میں چاو چاس تو مرنے وچ انسان اس یوں ملائک کی بوز میں آج کل اس نے ملائک بوز نہیں کی ہاں نہیں ملائک سی تھی کیا اس رکھنے سے انسان جو پیکن در زمال آئی ہے یہ دیسی لکھن ولی ہوتا دیسی سے جس پر تو آگ سے لکھن نہیں کی کوئی اس پر چکا آگ سے لکھن بنا کیا یہ موسیقی آنکہ ملائک تھا مت نا یہ رجل سے تو وہ الگ یا یہ رجل سے چھے الگ اور وہ دیگانا فرمو برالاو پر بنا تھی نہیں کی بہتے کیا نا یہ کھاتے الگ یہ کھاتے بن گئے اور این اللہ چھو ملائک کے کی یہ مجھ رویت چکرن کیا چکرن تم چھے سوئی چوو گھنٹا ہاں بیات ملائک انہوں جماعت چھے تم چھے تبدیل ہی گسن چاہ گس تم چھے ان دبرست بھی فجرس دکر نماز پوڑا شاہس تم ساتھ رائی تم ملائک یہ سوئی چاہی ایسی تم کھئی پانے بے واپس تم آسمان اور یہ مجھ دبرست اسید ملائک ہے یہ روجن رات سے اسید یہ جو ونگی سے اسید خوبتن اسید رات سے پتل فجر نماز پڑھو اگر نماز ایل پور کی ہم بدل ملائک تین دن نمان چار اس تو ہم نم نیرن یہ سلسل روز مرنستان جاری کو تائیں مرنستان روز جاری اس قرآن پاک اس میں دے حدیث مبارک کرنے ہوں اس کو چی ملائک تو چلی سیوان تیمان جو پرسن پر پروردگار حالان کے مش معلوم کہ بس بند کیا شو کرنا تو اچھو پرسن پروردگار کیف ترکت میں عبادی اے ملائکو تو یہ زمین پر یور آئے ہوں میں وہ انتو مین بند کیا اس کرن مین بند کیا اس تیم سی جمن جواب اتیناہم ہم سلون یا بری تعالی یہ لیس تمہیں نہیں سیوڑ گئی تمہیں اس دیگر نماز پڑھن کیا وَتَرَكْنَاهُمْ يُسَلُّونَ اور یہ لیس تمہیں الودا کو تمہیں سہول نماز پڑھن تمہیں اس خوئی تیتی تک نماز جنس گوہ ہی یہ تیتی تک نماز جنس گوہ ہی تمہیں نہ تو اس نے غفلت اس نس یمنی دون نماز ہم قسم ہو اللہ تعالیٰ قرآن پاک سنس والفجر قسم تم سبویش نماز ہوں قسم تم والعصر قسم تم غیر نماز ہوں صبح اس نماز ان قسم ہو الگ اللہ تعالیٰ صبح کی وقت قسم ہو الگ صبح کی وقت قسم ہو وَالصُبْحِ اِذَا تَنَفَّس قسم چون صبح اگر نماز ہو بھی صبح کی وقت صبح کی یعنی صبح کی وقت نوم چنے گا حضرت شیخ العالم رحمت اللہ فرماوان پکڑن بانگیس نور کی وقت ہو پکڑن بانگیس وطن ایک وقت ہو سوئے جب بار کوکر دیوانا تحجیر زبان کا اسے تائی پہ دیسیب تینی دامس یہ کی ہنتی پکڑ آسن تو ہڑی علاقہ نمچ ہنتی ماسن کوئی سے پکڑ اور دیو دیو تیت رات اس طرح پہ یہ چوز سجید صبح زبان دیت اور رکھ کالا دی تنی وقت واندر دی تنی سجید آخر اس فرق
گۄڈٕ دِ سُہ بانٛگہِ ییٚمہِ ساتہٕ تہجُد گُزار وۄتھن. أڑۍ چھِ روزٕ تہِ روزان نفل روزٕ یا ماہِ رمضان تہِ کیٚنٛہہ سۭتۍ تَمہِ ساتہٕ اور تَمہِ ساتہٕ دِوان کرٛکہٕ دِوان کۄکر دِژَن بانٛگہٕ پانٛژھ شیٚتھ تہٕ کٔرٕن سۄ پَتہٕ ییٚمہِ ساتہٕ سحر ختم گژھان چھُ سحر صُبحٕچ بانٛگہِ ہُنٛد وقت آسان تَمہِ ساتہٕ چھُ کۄکُر دِوان بیٚیہِ پانٛژھ دَہ کرٛکہٕ دِوان تَمہِ ساتہٕ تہِ گوٚو گۄڈٕنٮ۪تھ تُلِن تہجُد گُزار کٕم تُلِن تَمہِ پَتہٕ تُلِن صُبحٕچ نٮ۪مازِ گُزار تَمہِ پَتہٕ چھِ ترٛیٚیہِ منٛز بیٚیہِ کرٛکہٕ دِوان ییٚمہِ ساتہٕ پوٗرٕ گاش چھُ یِوان اور مسجِد منٛز چھِ جماعت کھڑا گژھان تَمہِ ساتہٕ چھِ بیٚیہِ کرٛکہٕ دِوان اور تَمہِ ساتہٕ چھِ تِمن تُلان یِم نہٕ وٕنہِ ؤتھۍ تہِ آسن تِمن دَپان ہے ؤتھِو تہجُد مےٚ پوٚرُو نہٕ کِہیٖنۍ بانٛگہِ سۭتۍ تہِ ؤتھِو نہٕ کِہیٖنۍ تِمو ٲخٕر نٮ۪ماز تہِ پٔرِو مےٚ تَمہِ ساتہٕ چھُ یِمن دۄن وقتن ہُنٛد قسم اللہ تعالیٰ ہن اَتھ چھِ وجوٗہات چھِ یِمن دۄن وقتن منٛز چھِ تبدیٖلی گژھان کٕمن فرشتن گژھان تبدیٖلی تہٕ فرشتہٕ چھِ اَسہِ وٕنکیٚس تہِ اَسہِ سۭتۍ مگر بوزنہٕ یِم نہٕ کِہیٖنۍ اَمہِ علاوٕ کیٛاہ کیٛاہ چھُ سُبحان اللہ تی اِنسانس مرنہٕ وِزِ تہِ تَرِ فِکرِ برزخ چھُ وٕچھان کیٛاہ چھُ عالمِ اروا چھُ وٕچھان سُبحان اللہ نہ حظ یہِ نہٕ وہمہٕ گُمانس منٛز تہِ چھُ وٕچھان مگر کر مرنہٕ وِز اس لیے فرمو فقشف نانک وِطاق فبصر کلیام حدیٖد بہرحال مدیٖنہ طیبس منٛز دِتُکھ اتھ مسجِد پاکس سُن مسجِد قُبا مسجِد تمہِ پتہٕ تُلُکھ تشریٖف مدیٖنہ طیبہ تہٕ یہوٗد یِہُنٛد تذکر کوٚرُکھ ہُنا ہُنٛد تذکر تمہِ پتہٕ کٔر اللہ تعالیٰ ہن نصیحت ایمان والیو تُہۍ پرٛژھِو اللہ تعالیٰ ہس بیٚیہِ کٔرِو تُہۍ غور یوٚت تۄہہِ گژھُن چھُ یوٚت تۄہہِ واپس یِیِو نہٕ کیٚنٛہہ تور خٲطرٕ کیٛاہ محنت چھِ تۄہہِ کٔرمٕژ توٚت کیٛاہ چھُو تۄہہِ سوٗزمُت امیُک تذکر یی وۄنۍ برونٛٹھ کُن تہِ وٕنکیٚس کرو ترجمہٕ یوت وَتَّقُوا اللہ بیٚیہِ چھُ اللہ تعالیٰ فرماوان أکسٕے آیہِ کٔرِمَس منٛز ایمان والیو تُہۍ پوٗزِو خۄدایَس اِن اللہ خبیٖر بِما تعملون یہِ تُہۍ کَران چھُو عملہٕ تٔمِس سارے پَروَردِگارَس پَتہ سُہ چھُ خبیٖر سُہ چھُ باخبر